میں جلاتا رہوں گا۔ اپنی نظر کا خیال رکھنا، میں نظر آتا رہوں گا۔ ژےٚ آسہِ وۄنۍ مسجد برونٛٹھ کُن گژھُن بیٚچھنہِ نا۔ ہو، مگر پوٚز تہِ چھُکھ وَنان۔ اَدٕ کیٛاہ، نیر، نیر، ژَلو، نیر۔ ہو، یہِ کیٛاہ ریٖل اَصٕل۔ تم پسند آ گئی ہو مجھ کو۔ تمہیں بتاؤں یا تمہاری امی کو؟ ژےٚ آسی باسان حلوٕ، یُتھُے دروازٕ اندر کھور والٮ۪کھ، بٔٹہٕ کھٲرۍ وَسہِ نہٕ تَتی۔ ہو پاگلا، کیٛاہ چھُکھ وَنان؟ اَہَن، اَدٕ کیٛاہ، وۄتھ۔ ہم اپنا وقت برباد نہیں کرتے۔ أسۍ چھِ پننِس وقتس منٛز فرٛی فایر گِنٛدان۔ ہو پاگلا، ژےٚ کر کوٚرُتھ ڈاوُن لوڈ؟ 7 ؤری برونٛٹھ۔ میسج تم کرتے نہیں ہو، لائک تم کرتے نہیں ہو، مجھے فالو کیوں کیا ہے؟ میری شادی میں کھانا کھانے کے لیے؟ نہ، ژٕ کنجوٗس چھُکھ، ژٕ کَس دِیَکھ؟ ہو، کیٛاہ گوٚے ژےٚ؟ وۄتھ گژھ، دَپان بہٕ آسہٕ وُنہِ نارٕ۔ 10th class, ہماری اسکول لائف کا وہ فیز جو شاید ہمیں ہمیشہ یاد رہے گا۔ تَتھ منٛز چھِنہ سٲری فیل گژھان، اَوَے موٗجوٗب چھُ یاد روزان۔ کیٛاہ چھُکھ وَنان؟ اَہَن، ژٕ تہِ گوٚوا، ہُہ تہِ گوٚوا، سٲری گٔے۔ ژَلو پَتہٕ، ژَلو۔